ترٛےٚ شہزادٕ۔ ییٚمہِ دٔلیٖلہِ ہٕنٛدِس گۄڈٕنِکۍ حصس منٛز زون اسہِ زِ کِتھ پٲٹھۍ چھُ اکہِ مُلکُک بادشاہ پنُن یِنہٕ وول بادشاہ چُننہٕ باپتھ پننٮ۪ن ترٛٮ۪نوٕنی نیٚچوٮ۪ن باقین مُلکن منٛز یتھ شرطس پٮ۪ٹھ تجارت کرنہِ سوزان زِ یُس ساروی کھۄتہٕ زیادٕ دولت تورٕ انہِ، سُے بنہِ یِنہٕ وول بادشاہ۔ تہٕ اتھ پٮ۪ٹھ چھِ زٕ بٲے بارٕنۍ تجارتہٕ باپتھ اکھ وتھ اختیار کران تہٕ لۄکُٹ ہیوٗ شہزادٕ چھُ سٔدرِ بٔٹھِس پٮ۪ٹھ بِہِتھ أتی دۄہ دۄہ گُزاران، یُس پتہٕ أکِس بُزرگہٕ سٕنٛدِس وننس پٮ۪ٹھ مکٲے أنِتھ اتھ سمندرس منٛز 6 رٮ۪تن لگاتار چھکان چھُ تہٕ تمہِ پتہٕ چھُ سُہ پننِس ینامس پراران آسان۔ ؤلِو بوزو امہِ دٔلیٖلہِ ہُنٛد از دوٚیِم تہٕ ٲخری قسط، ترٛےٚ شہزادٕ۔ اگر نہٕ تۄہہِ ییٚمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قسط وُچھمُت چھُو کینٛہہ تہِ، یتھ پیجس پٮ۪ٹھ چھُ سُہ دٔستیاب، ہیٚرِ کنہِ چھےٚ لِنک دِتھ، کلک کٔرِو، وُچھِو گۄڈٕنیُک قسط۔ سُہ روٗد کینٛژن دۄہن بڑٕ وۄمید ہٮ۪تھ پراران، مگر اتہِ سپُد نہٕ کینٛہہ تہِ ظٲہِر۔ تٔمۍ ووٚن پانسٕے سۭتۍ، أمۍ بُزرگن دیُت مےٚ دھوکہٕ۔ بہٕ گوس برباد۔ بہٕ کوٗتاہ بیوقوٗف اوسُس زِ مےٚ بوٗز أمۍ سٕنٛز یہِ غلط کتھ۔ مےٚ کیٛاہ وَنہِ وۄنۍ مول تہٕ بٲے، ییٚلہِ تِم بوزن زِ مےٚ ژھٕنہِ پننہِ سارے رۄپیہِ سمندرس؟ تِم کوٗتاہ اسن مےٚ؟ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ زٕہٕنۍ تہِ تِمن پنُن بُتھ ہٲوِتھ۔ واے، مےٚ کیٛاہ گوٚو؟ مےٚ کیٛاہ کوٚر یہِ؟ بہٕ گژھٕ وۄنۍ دوٚیمِس کُنہِ مُلکس۔ کٲلۍ کٮ۪تھ نیرٕ بہٕ ییٚمہِ شِکسہٕ پتھرِ منٛز۔ آ، ییٚتہِ نیرنُے چھُ بہتر۔ مگر سُہ اوس جلد بٲزی منٛز یہِ سورُے ؤنِتھ گوٚمُت۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ تیٲری سپٕز تہٕ شہزادٕ تہٕ تٔمۍ سٕنٛدۍ سۭتۍ نیرن وٲلۍ تیار ٲسۍ، تہٕ کیٛاہ تام سپُد۔ یۄس مکٲے شہزادن سمندرس چھٔچمٕژ ٲس، سۄ ٲس اکہِ بجہِ گاڈِ کھیٚمٕژ۔ تہٕ یُتھُے شہزادٕ سٕنٛز فراخ دِلی ہٕنٛز خبر سمندرس دوٗر دوٗر تام وٲژ، گاڈن ہٕنٛدۍ کھیلٮ۪ن ہٕنٛدۍ کھیلۍ پیٚیہِ اتھ جایہِ وٲتِتھ۔ اتھ فراخ دِلی بدلہٕ کوٚر گاڈن ہٕنٛدۍ بادشاہن اعلان، فوراً گٔژھِو تہٕ شہزادس دِیِو معاوضہٕ۔ پرٛٮ۪تھ اکھ أنِو اکھ اکھ لال تہٕ سُہ دِیِو أمِس۔ سارے گاڈٕ درٛاے تہٕ پرٛٮ۪تھ کٲنٛسہِ تھوو سٔدرٕ بٔٹھِس پٮ۪ٹھ تتھ جایہِ اکھ اکھ لال، ییٚتہِ شہزادٕ اِستاد روٗزِتھ دۄکھٕ زدٕ پٲٹھۍ سمندرس مُدٲے گٔنٛڈِتھ وُچھان اوس۔ یہِ خزانہٕ ژھٮ۪پرٲوِتھ تھاونہٕ خٲطرٕ تھاونوو یہِ شہزادن گُہہِ لبرن منٛز تہٕ ووٚنُن پننٮ۪ن کارندن، خبردار، یُتھ نہٕ ییٚمِچ خبر کٲنٛسہِ تہِ کنن گژھِ۔ امہِ پتہٕ کمٕے کٲلۍ ووت سُہ دۄہ، ییٚلہِ تس اتہِ نیرُن اوس۔ یُتھ زن سُہ تتھ جایہِ واتہِ ہے، ییٚتہِ سُہ مُقرر کرنہٕ آمتِس وقتس پٮ۪ٹھ باین سمکھِ ہے۔ ییٚلہِ سُہ اور ووت تہٕ ترٛٮ۪نوٕنی باین سپدیاو واریاہ کالہٕ بعد مُلاقات۔ یہِ گوٚو قسمت۔ اکھ أکِس سمکھِتھ ووٚن پانہٕ ؤنۍ یِمو بایو۔ زِٹھۍ ہِوۍ شہزادن ووٚن، بہٕ روٗدُس کپرُک باپار کران تہٕ زیوٗنُم یوٗتاہ۔ تٔمۍ ووٚن، سٮ۪ٹھاہ بارٕ رقم۔ باقیو دۄیو ووٚنُس خۄش گٔژھِتھ، سٮ۪ٹھاہ جان، سٮ۪ٹھاہ جان۔ دوٚیِم شہزادن ووٚن، بہٕ روٗدُس ساہوکٲری کران تہٕ ییٖژاہ دولت کٔرٕم جمع۔ تٔمۍ تہِ ووٚن اکھ سٮ۪ٹھاہ بارٕ رقم۔ باقیو دۄیو ووٚنُس، سٮ۪ٹھاہ زبر، سٮ۪ٹھاہ زبر۔ پتہٕ ووٚن لۄکٕٹۍ ہی شہزادن، بایو، تُہۍ وٕچھِو میون قسمت۔ تٔمۍ ہوو کینٛژن لۄبر گٹھن کُن۔ ہے ہے بایا، ژےٚ کیٛاہ کوٚرُتھ یُتھ موٚکُر تہٕ بے فٲیدٕ باپار؟ بابہٕ صٲب کیٛاہ وَنی؟ ژٕ نے روٗدکھٕے نہٕ بادشاہ بننس قٲبِل۔ تہٕ خٲر، سٮ۪ٹھاہ سفر طے کٔرِتھ وٲتۍ یِم ترٛٮ۪نوَے شہزادٕ پننِس محل خانس اندر، ییٚتہِ یِمن پنُن بابہٕ صٲب پراران اوس۔ تہٕ تِہنٛدِ واتنہٕ پتہٕ بیٚیہِ دۄہ بُلٲوۍ تٔمۍ سٲری لُکھ، یُتھ زن تختُک نوٚو وٲرِث مُقرر سپدنُک تِم نظارٕ کرہن۔ امہِ کِنۍ سمے اتہِ لُکہٕ ارساتھا۔ تمام وزیرن سۭتۍ بیوٗٹھ بادشاہ دربارس منٛز۔ تہٕ پرٛٮ۪تھ اَندٕ ٲس لُکہٕ ہجوٗم۔ پتہٕ آے شہزادٕ تہٕ لُکن برونٛہہ کُن بُلاونہٕ، یُتھ زن تِم پنٕنۍ دولت ہاوہن تہٕ پنٕنۍ تجربہٕ باوہن۔ گۄڈٕنیتھ آو زیُٹھ ہیوٗ شہزادٕ، امہِ پتہٕ آو دوٚیُم شہزادٕ تہٕ تٔمۍ تہِ کوٚر یی۔ لُکھ ییٚلہِ تِہُنٛد کلام بوزان ٲسۍ، تِم ٲسۍ زورٕ زورٕ کرٛٮ۪کہٕ دِوان، "یِہوٚے بنہِ بادشاہ، یِہوٚے بنہِ بادشاہ۔" مگر وۄنۍ ییٚلہِ کٲنٛسہِ شہزادٕ سٕنٛز وٲرۍ وٲژ، تٔمۍ ہٲوۍ پنٕنۍ لۄبَر ڈیر۔ بادشاہ تہٕ تمام لُکو ترٛوو اَسُن۔ دوٚپہَس، "گژھ پانس۔" تٔمۍ ووٚن، "بابہٕ صٲب، ییٖژ جلد بٲزی مہ کٔرِو۔" پتہٕ پھیریو۔ یہِ ؤنِتھ پھیوٗر یہِ شہزادٕ لُکن کُن تہٕ درٕہ کھٲلِتھ ووٚننکھ، "ٲسِو، ٲسِو، وُنی پچھتٲیِو تُہۍ پننِس اتھ اسنس پٮ۪ٹھ۔ وٕچھِو، یِمو منٛزٕ أکِس أکِس لۄبرس منٛز چھُ اکھ اکھ لال، یُس سٮ۪ٹھاہ بیش قۭمتھ چھُ۔" پھُٹرٲوۍ کینٛہہ لۄبر تہٕ یِمو منٛز پیوٚو اکھ لال۔ وٕچھِو یپٲرۍ، یہِ وٕچھِو، وٕچھِو یہِ۔ امہِ منٛز روٗد اکھ اکھ لال نیران۔ امہِ سۭتۍ گوٚو پرٛٮ۪تھ شخص حٲرتس منٛز مُبتلا۔ بادشاہن ووٚن، "مےٚ چھِنہٕ از تام ییٖتۍ لال وٕچھمٕتۍ۔ پٔزۍ کِنۍ ہٮ۪کو نہٕ یِہُنٛد مۄلُک اندازٕ کٔرِتھ۔ میٛٲنۍ ییٚمۍ کٲنٛسہِ کٔٹۍ شہزادن چھِ تَمہِ کھۄتہٕ تہِ ژٔر دولت سوٚمبرٲوِتھ أنۍمٕژ، ییٖژ زن یِمو دۄیو شہزادن میٛٲنۍ تہٕ تمام لُکن ہٕنٛز سٲرٕے دولت سوٚمبرِتھ سمہِ نہٕ۔ یِہوٚے بنہِ بادشاہ۔ آ، آ، یِہوٚے گژھِ بادشاہ بنُن۔" یہِ اوس اتہِ جمع لُکن ہُنٛد جواب۔ امہِ پتہٕ کمٕے کٲلۍ بُلوو بادشاہ سلامتن پنُن لۄکُٹ ہیوٗ شہزادٕ محلہٕ خانس منٛز تہٕ لوگنس پنُن دستار۔ یِتھ کٔنتھ بنیاو کونٛس ہیوٗ شہزادٕ امہِ مُلکُک نوٚو بادشاہ۔ بِہِو خۄدایس حوالہٕ۔